بسم الله الرحمن الرحيم. أجل الله الشاشة مفعول بأسماء استفهام كتاب فیض الادب گۄڈنیُک جملہٕ چھُ اَسہِ نِش من ضربت. من چھُ اسم استفهام مفعول به مقدم. مفعول به مقدم. ضربت فعل ضمیر بارز بنس فاعل. فاعل مفعول به مقدم. کتھ آئی سمجھس یعنی سُہ من چھُ اسم استفهام مفعول به مقدم. ترقی کرو میں فعل فاعل مفعول به مقدم. جملہ فعلیہ انشائیہ. کتھ آئی سمجھس یتھے پٲٹھۍ چھُ دوٚیِم جملہٕ ما سألت. ما اسم استفهام یہ گوٚو مفعول به مقدم. مفعول به سألت فعل ضمیر بارز کو فاعل. فعل فاعل مفعول به مقدم. جملہ فعلیہ انشائیہ. کتھ آئی سمجھس یعنی ما یِتھ پٲٹھۍ مفعول به مقدم یِتھے پٲٹھۍ چھُ من مفعول به مقدم بناوُن. تَمہِ پتہٕ چھُ ضربت سالتہ یِم چھِ ہیوی دۄنوَے فعل لہذا یہِ کمپلیٖٹ مفعول بہ اسمائے استفہامٕچ گۄڈنِکۍ زٕ جملہٕ ٲسۍ یِہٕنٛز ترکیٖب. السلام علیکم ورحمتہ اللہ وبرکاتہ.